خۄدا کٔرِو دیٖن دُنیا آباد، زُوندو، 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 یہِ چھُ کٲفی۔ یہِ اکھ مِصرٕ تُہۍ ہمیشہِ اَتھ دٲیرَس سۭتۍ وَدان، رِوان، پَشان امام حسین نہِ اَمارٕ۔ اللہ تعالیٰ کٔرِن تُہُنٛد خانہٕ آباد، بیمارن کٔرِن شفایہِ کُلی عطا۔ سارنٕے یِم گامہٕ شہر بیمار، یَتھ مجلِس اندر بیمار، یِم بیمار دار، سارنٕے کٔرِن شفایہِ کُلی عطا۔ تہٕ یِمن اولاد، تِمن کٔرِن اولادِ صالح عطا۔ تُہۍ بوٗزِو وارٕ وارٕ زٕ ترٛےٚ بند، مہٕ کٔرِو تُہۍ یہِ، یہِ تُہۍ کران چھِو، اَمہِ آیہِ مہٕ کٔرِو۔ خۄدایا، مےٚ حظ چھُ زُوندو ہوٚٹ بند، بہٕ چھُس تَوَے پَران، تیٚلہِ تُلہٕ ہا تھوٚدُے۔ وارٕ وارٕ پٔرِو، چھُسَے شفیع اَنان دُل دۄہ۔ سُہ صاحبِ ذوالفقار۔ کِہیٖنۍ ؤنِو نہٕ۔ یُتھ گژھِ، تیُتھ گژھِ، بہٕ وَنہٕ پانَے۔ بیٚیہِ چھی شفیع کربلُک بیمار۔ بیٚیہِ چھی شفیع کربلُک۔ کُس کورِ وول آسہِ یُس نہٕ وَدِ؟ زنجیٖرو بیٚیہِ جنابِ سکیٖنہ۔ بیٚیہِ چھی شفیع کربلا۔ بیٚیہِ بیٖبی سکیٖنہ یۄس کر۔ بیٚیہِ چھی شفیع کربلا۔ باب مٔرِتھ یۄس کر۔ نتن تُلِو نَرِ، ودان ودان تُلِو نَرِ، چھی شفیع کربلا۔ بیٚیہِ بیٖبی سکیٖنہ یۄس کر۔ معبودا، بیٚیہِ چھی شفیع کربلا۔ گۄڈٕ کٔرۍ سکیٖنہٕ یۄس کر۔ خدایا، سارنٕے بیمارن کر شفایہِ کُلی عطا۔ خدایا، قسم چھی بیمارِ کربلا سُنٛد، سارنٕے بیمارن کر شفایہِ کُلی عطا۔ بہٕ وَنے بیٚیہِ، بہٕ وَنے سُہ، بیٚیہِ وَنے، جان وَنے، بیٚیہِ وَنے۔ خدایا، چھی شفیع کربلا۔ باب مٔرِتھ یُس کوٚر۔ بِہِو پتھر، بِہِو۔ بِہِو پتھر، بِہِو پتھر، سٲری بِہِو پتھر، بَلاے لٔگِو۔ بِہِو پتھر، بَلاے لٔگِو۔ کوٗتاہ وضوٗ تۄہہِ، بہٕ ہٮ۪کہٕ ییٚتی دُعا کٔرِتھ، ییٚتی ہٮ۪کہٕ بہٕ یہِ کٔرِتھ۔ اللہ تعالیٰ مولا تھٲونو سلامت، زوندو، مولا تھٲونو سلامت۔ یِم کیٛاہ کرو دوستدارو، یِم چھِ یِم مستوٗرات، دوستدار بایہِ، یِمن یُس تہِ حاجت خدایا، یِمن یُس تہِ مُشکِل، یِہنٛدٮ۪ن مُشکِلاتن کر آسان۔ سانٮ۪ن بیمارن، سانٮ۪ن دادٮ۪ن کر دوا۔ بیمارِ کربلا سٕنٛدِ ناو تُلِو اَکہِ لٹہِ بیٚیہِ نعرِ۔ آ خدایا، چھی شفیع کربلا۔ باب مٔرِتھ یُس کوٚر۔ صبر کٔرِو، بَلاے لٔگِو۔ امام حسین کٔرنو یہِ زیارت قبوٗل۔ تُہُنٛد یہِ علاقہٕ ٲسِن دیٖنہٕ دُنیا آباد، تُہُنٛد خانہٕ ٲسِن آباد۔ صاحبِ کِتاب وَنان، وُنہِ چھُنہ بوزان، ماہِ رمضان چھُ نزدیٖک۔ تُہۍ ؤنۍزیو نہٕ کینٛہہ۔ ییٚلہِ جناب زینبن یہِ ماہِ رمضانُک یہِ ژٔنٛدٕر گۄڈٕنیُک آسہِ وُچھمُت، ووٚدمُت ما آسن یتیٖم گژھ بابو۔ ماہِ رمضانُک ژٔنٛدٕر دار کوٗر لول۔ چھُ آسان مٲلۍ اَمار کورٮ۪ن۔ ترٛےٚ ؤنِو مےٚ سۭتۍ یَلہٕ کران، ییٚلہِ باب چھُکھ مران، کوٗر گژھان اسیٖرو۔ ییٚلہِ باب چھُس مران، کوٗر گژھان سبحان اللہ۔ زور دو برائے لگاو چشمو۔ اے رنگ زیادٕ چھُنہٕ ضروٗرت۔ چھُ آسان مٲلۍ اَمار کورٮ۪ن، ییٚلہِ باب چھُکھ مران کوٗر گژھان۔ چھُ آسان مٲلۍ اَمار کورٮ۪ن، ییٚلہِ باب چھُکھ مران کوٗر گژھان۔ خدایا، چھُ آسان مٲلۍ اَمار کورٮ۪ن، ییٚلہِ باب چھُکھ مران کوٗر گژھان۔ ییٚلہِ باب چھُس مران کوٚر گژھان۔ یِم آز تام ییٚتہِ گُزرے، اللہ تعالیٰ کٔرِن تِہنٛز قبر پُرنوٗر۔ اے، بیٚیہِ اَکہِ لَٹہِ ؤنِو کیٛاہ کَرو؟ خۄدایا، باب سُنٛد سایہِ راوُن زینب زانہِ خۄدایا۔ ییٚلہِ باب چھُس مران کوٚر گژھان۔ آباد روٗزِو، لگوا بلایہِ، آباد روٗزِو، آباد روٗزِو، آباد روٗزِو، آباد روٗزِو، زُوَندو، چشمو بلایہِ لگوا زُوَندو۔ چھِ آسان مٲلۍ اَمار کورٮ۪ن، ییٚلہِ باب چھُکھ مران کوٚر۔ نَرِ تُلِو، نَرِ تُلِو، اِمام حُسین آو۔ چھِ آسان مٲلۍ اَمار کورٮ۪ن، ییٚلہِ باب چھُکھ مران کوٚر۔ ییٚلہِ باب چھُس مران کوٚر۔ پتھر بِہِو۔ درٛچھو جناب زینبٕنۍ، درٛچھو جناب زینبٕنۍ۔ ییٚلہِ مِصرٕ بوٗزِو، وَنان باقا دیٖزیو۔ جناب زینب شاہ یِتھَے پٲٹھۍ ما آسہِ وَنان، یِتھَے پٲٹھۍ ما آسہِ وَنان دوست دارو پنٛنِس بابَس۔ سبحان اللہ۔ باب ما آسٮ۪س وَنان، کیٛاہ آسٮ۪س وَنان؟ اوٗرۍ آے، ژےٚ کرنَے تمام در دِلان۔ اوٗرۍ آے گژھی تمام در دِلان۔ مےٚ چھُنہٕ باسان کانٛہہ روٗزِو بِہِتھ۔ مےٚ چھُنہٕ باسان کانٛہہ روٗزِو بِہِتھ۔ سٲری ؤنِو، گژھٕ ہم فقیٖرو، شام نِنَے ژٕ گژھٕ ہم۔ شام نِنَے ژٕ گژھٕ ہم۔ پتھر بِہِو، بِہِو پتھر۔ بس، ییٚلہِ لرِ لرِ، ییٚلہِ لرِ لرِ سٲبِق سٲری، بس۔ ییٚلہِ سٲری، سٲری، وُنہِ ٲسِو نا بوزان۔ یہِ سیف اللہ درٛاو، یہِ سیف اللہ، أمۍ ترٛوو یہِ ذوالفقار، ترٛووُن پتھر۔ أمۍ سیف اللہن، أمۍ ترٛوو یہِ ذوالفقار پنٕنۍ پتھر تہٕ درٛاو۔ کوٚت آو؟ ووت میدانِ کربلا۔ ییٚلہِ میدانس نظرا دِژٕن دٔچھُن تہِ، کھووُر تہِ، شاید خدا بہتر زانان، یی ما ووتُن۔ ودان پوٚتُو بہٕ وغٲر راتھ دۄہ یتھ وتہِ پٮ۪ٹھ حسین۔